ون سا گوٚو ٹوٗ سا گوٚو فور. ہے کُلہٕ کھیٚنہِ کوٗتاہ حظ یہِ ماجہِ محمد. اکھ آوُس بہٕ گرِ پٮ۪ٹھ یار تُہنٛدِ موٗجوٗب پَرناے, مےٚ کَرے ہیٚچھِو ما کیٚنٛہہ, تیٚلہِ حظ وُہ ماجہِ کُلہٕ بیٚنہِ گوجو. تۄہہِ چھو مٲلۍ سٕنٛدۍ نوکر, ہے بوٗت ہیٚو چھُکھ نُلہٕ گوٚو. صرف اَکہِ لَٹہِ دِتۍ تٔمِس کورِ ہُنٛد نمبر, پَتہٕ وٕچھ کِتھ پٲٹھۍ پَٹاوَن بہٕ سُہ نہ پٔٹی نہٕ ژےٚ چاچا کِہیٖنۍ. مےٚ پانَس گوٚو ؤری تٔمِس پٮ۪ٹھ دَرپُدَر تہٕ کھار, سُہ نہ پَٹہِ نہٕ یوٚت دیُت ژٕ. نیرہو کر بکواس وَنٛدو لَدِ ہِنٛد یَتھ پینٹ چھو تۄہہِ کَتراوَتھ نہٕ وُنہِ. بھاگو یہاں سے, بہٕ نہ سا نہٕ بدل کانٛہہ لٔڑکہٕ بَٹہٕ پٲرِو سیٖدے موت کۄلہِ منٛز ژےٚ پٮ۪ٹھٕ لَتہٕ مۄنٛڈ پھُ پھُ پھُ. یہِ کٲم کَرنہِ پَنُن نہٕ ٹٮ۪نشَن, بُڑٕ ییٚتھَس بہٕ مارَس سیٚودُے ٹٮ۪نشَنَس پٮ۪ٹھ. اَتھ کیٛاہ چھُ موکر نہ کَتھ ہو وُنی نہ اَکہِ لَٹہِ ہُہ.